الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله صلى الله تعالى عليه وسلم تسليمًا كثيرًا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله تعالى عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد قال سبحانه وتعالى في كلامه المجيد أستعيذ بالله السميع العليم من الشيطان الرجيم من همزه ونفخه ونفثه وما أمروا إلا ليعبدوا الله مخلصين له الدين أما بعد تمام قسم تعریفات حمد ثنا شکر عزب الدا ازل بذات پاک حضرت اللہ جل شانہ بے شمار درود و سلام درود و برکات برذات اطہر و اقدس احمد مجتبیٰ محمد مصطفیٰ صلی اللہ تعالی علیہ وسلم بعد از حمد ثنا درود و سلام اللہ تعالی ہم چھ ایسے دینی اسلامش نعمت کرمز عطا یہ پوشنائن اس سارنی رب العالمین یس مکمل دین چھو دین اسلام عدل وول انصاف وول دین چھو معتدل دین چھو افراط و تفریط نش پاک تو بچت دین چھو رب العالمین چھو پن کتاب اندر حکم دیتمت یہ دین مانن والین یہ دین قبول کرن والین مسلمانن وما امروا الا لیعبدوا اللہ مخلصین له الدین یہ رب سن فرمان قرآن کریم اس اندر کہ یہ دین مانن والین آو رب سن حکم تہ گھو یم دین خاطر مخلص آسن اللہ تعالی بنائن اس سارنی دین اسلام خاطر مخلص کیازی یہ مطلوب اللہ تعالیٰ ہس یہ تمام اعمال ہند قبولیت بنیاد زی اخ مسلمان ایسے یم دین خاطر مخلص ثوٹ پٹھ اگر یہ مخلص سمجھنچ کوشش کرو یت ونان پیور خالص عربی اندر ونان اللبن خالص یہ مثال دن یعنی گو اس تھن تلک دود آسان تک عربی پہ ونان اللبن خالص تم سات کن ناگس نش آ دود ووتمت یت یہ آب آسہ رلیومت
یعنی ییٚمہِ ساتہٕ یہِ تھنہٕ تل یہِ سٲنۍ موج یا کانٛہہ بُزرگ یا کانٛہہ اِنسان گرس منٛز أمِس گٲو چھُ دۄد ہیٚوان أسۍ چھِ وَنان الربنُ خالصُن اَتھ چھُنہٕ کانٛہہ مِکسچر آسان یہِ چھُ پیور یہِ دۄد آسان اللہ تعالیٰ چھُ دَپان یِہے پیورٹی چھِ مےٚ ضروٗرت أکِس دیٖندار سٕنٛز سُہ گژھِ دیٖنہٕ خٲطرٕ اَمے اندازٕ مُخلِص آسُن مُخلِص دٔپِتھ گوٚو أمۍ سٕنٛز دیٖندٲری گژھِ آسٕنۍ لِوجہِ اللہ تعالیٰ یعنی ییٚلہِ تہِ یہِ دیٖندار بَنہِ دیٖنہٕ خٲطرٕ محنت و مشقت کَرِ عبادت کَرِ سارنٕے دیٖن چٮ۪ن کامٮ۪ن چھُ عبادت ناو سارنٕے دیٖن کٮ۪ن خٲرٕ چٮ۪ن کامٮ۪ن چھُ عبادت ناو ییٚلہِ تہِ یہِ دیٖنٕچ خٲر خٲہی ہِنٛز کٲم کَرِ یہِ گژھِ اَمہِ خٲطرٕ مُخلِص آسُن اور اگر نہٕ یہِ مُخلِص آسہِ الحمدللہ تِم چیٖز چھِ أسۍ بار بار بوزان تیٚلہِ چھِ یہِ دُنیاہَس اَندَر پَنُن پان یِمو کامیو سۭتۍ تھٔکراوان تیٚلہِ چھِ یہِ دُنیاہَس اَندَر پَنُن پان یِمَن کامٮ۪ن منٛز آوُر تھاوان یہِ کیٛازِ آسہِ نہٕ عبادت کَران مگر عبادتَس منٛز اگر نہٕ یہِ مُخلِص آسہِ یعنی أمۍ سٕنٛز عبادت اگر نہٕ صرف آسہِ اللہ تعالیٰ سٕنٛدۍ رضا خٲطرٕ اگر اَتھ منٛز بدل کانٛہہ غرض ژاو اِخلاص اوس نہٕ اَتھ منٛز مُخلِص اوس نہٕ یہِ اَتھ عبادتَس منٛز دیٖنٕچ کانٛہہ تہِ کٲم کَرنَس منٛز اوس نہٕ یہِ مُخلِص أمۍ سٕنٛدِس نیتَس منٛز اوس بِگاڑ تیٚلہِ چھِ واضح شریعتُک فٲصلہٕ کہِ نہ صرف یہِ گژھِ نہٕ قبوٗلٕے یہِ عبادت بٔلکہِ اُلٹہٕ یہِ چھُ دیٖنُک دۄکھ باز یہِ چھُ تَمہِ مِلتِ اِسلامیُک دۄکھ باز ییٚمہِ مِلتِ اِسلامیُک علم بردار پیغمبر اسلام رہبر تہٕ رہنما چھِ محمد رسول اللہ صلی اللہ علیہ وسلم لہذا تمہیٖدَس منٛز چھِ یہِ کَتھ گۄڈٕ سَمجھِنۍ مُخلِص آسُن کوتاہ ضروٗری چھُ یَتھ دیٖنَس خٲطرٕ یُس تہِ دیٖندار دیٖنٕچ خٲر خٲہی کَرِ سُہ گژھِ اِخلاص کِس بُنیادَس پٮ۪ٹھ مٲدانہِ عملَس منٛز یُن یی چھُ اَسہِ شریعت کَران تقاض تی چھُ خُلاصہٕ ییٚمہِ آیتُک وما اُمیٖروٗ ہے حُکُم ہسا آو صرف یِہوے دِنہٕ الا لیعبدوا اللہ مخلصین لہ الدین یِم دیٖندار گژھن ییٚمہِ دیٖنہٕ خٲطرٕ عبادتو خٲطرٕ دیٖن چو کامیو خٲطرٕ مُخلِص آسٕنۍ یعنی پیورٹی گژھِ آسٕنۍ یِمن گژھِ مطلوٗب آسٕنۍ رضایہِ الٰہی وۄنۍ چھُ یہِ اِخلاصٕچ اہمیت اَسہِ بار بار بوزان یہِ بوٗز اَسہِ وٕنکٮ۪ن تہِ اِختِصار کِس صوٗرتَس منٛز أسۍ کَرو یہِ چیٖز زاننٕچ کوٗشِش أزکِس جُمعہ خۄطبَس اَندَر اللہ تعالیٰ ہن چھِ دُنیاہَس منٛز اَکھ نِظام بَنومُت نِظام دیُتمُت تشکیٖل ہر کانٛہہ چیٖز چھُ پنٛنیو علاماتو سۭتۍ پرٛزناونہٕ یِوان دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ چیٖز یُس نہٕ پرٛزناونہٕ خٲطرٕ ییٚمہِ یَتھ نہٕ پرٛزناونَس منٛز کانٛہہ نَتہٕ کانٛہہ علامت آسہِ نِشٲنی آسہِ مِثال کے طور پر مُشُک چھُ اَکھ چیٖز کینٛہہ چیٖز چھِ أسۍ مُشکہٕ سۭتۍ پرٛزناوان یعنی اَکھ اِنسان چھُ مُشُک ہٮ۪وان أمِس چھُ مُشکُے وَنان یۄس یہِ سُمٮ۪ل چھِ أمِس چھُ اَمہِ سُمٮ۪ل مُشکہٕ سۭتۍ فِکرِ تَران یہِ چھُ فَلٲنۍ چیٖزُک مُشُک حالانکہِ یہِ چیٖز چھُنہٕ أمۍ أچھو وُچھمُت آسان مگر مُشُک چھُ أمِس وَنان یہِ ہسا چھُ أترِ مُشُک یا یہِ مُشُک ہیٚکہِ بدبوٗ تہِ ٲسِتھ یہِ ہسا چھِ فَلٲنی گنٛدٕ چیٖزٕچ بدبوٗ أچھو وُچھ نہٕ أمۍ یہِ چیٖز مگر مُشکٕے چھِ علامت کہِ یہِ چھُ وَنان یہِ ہسا چھُ گنٛدٕ چیٖز یِتھے پٲٹھۍ چھِ علاماتو منٛز بیاکھ علامت سُہ گوٚو ٹیسٹ مَزٕ اِنسانن کھیوٚو کانٛہہ چیٖز یا چوٚوُن کانٛہہ چیٖز زیٚیہِ پٮ۪ٹھ نیوٗن کانٛہہ چیٖز یہِ مَزَے چھُ أمِس وَنان یہِ ٹیسٹَے چھُ أمِس وَنان یہِ چھُ فَلٲنی چیٖزُک مَزٕ حالانکہِ سُہ چیٖز وُچھ نہٕ أمۍ أچھو یہِ چھِ علامت یِتھے کٔنۍ چھِ اللہ تعالیٰ ہن تھوٚمُت رنٛگ اکھ نِشٲنی اِنسان چھُ کانٛہہ رنٛگ وٕچھان یہِ چھُ دَپان یہِ چھُ فَلٲنی چیٖزُک رنٛگ سُہ چیٖز چھُنہٕ اَتٮ۪ن موٗجوٗد آسان مگر اَمہِ چیٖزُک رنٛگ آسُن یہِ رنٛگ چھِ تَمہِ چیٖزٕچ علامت بیان کَران نِشٲنی بیان کَران یِتھَے کٔنۍ چھُ کُنہِ چیٖزُک حجم عکٲسی مِثال کے طور پر أسۍ وَنو یُس یہِ چیٖز چھُ یہِ سالِڈ شَکٕل چھِ یہِ ٹھوس شَکٕل چھِ یہِ چھُ فَلٲنی چیٖزَس ہیوٗ گوٚو یہِ چھِ اَمِچ علامت مُخلِصیٖن یِم آسان ییٚمہِ دیٖنٕکۍ رۄبا اَسہِ بَناو مُخلِصیٖنَن اَندَر
کیٛازِ قرآنِ مجیٖدَس منٛز کَرِ اللہ تعالیٰ ہَن مُخلِصیٖنٕے تعریٖف، اِلا عِبادَکَل مُخلِصیٖن، اَمہِ قٕسمٕکۍ الفاظ چھِ قرآنَس اَندَر. حدیٖثَس اَندَر تہِ نبی کریٖم صلی اللہ علیہ وسلم فرمو، اسعد الناس بشفاعتی یوم القیامہ، قیامت کہِ دۄہ آسہِ تٔمِس خۄش قٕسمَتَس شفاعتِ رسول نصیٖب، من قال لا الہ الا اللہ خالصا من قلبه یا خالصا لوجه اللہ، ییٚمہِ شخصن توحید آسہِ اپنومُت، دیٖن آسہِ اپنومُت صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، بیٚیہِ اوسُس نہٕ کانٛہہ غرض، دیٖن آسن تسلیٖم کوٚرمُت، دیٖنٕچ خدمت آسہِ کران اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، دیٖن دار آسہِ رۄب سٕنٛدِ رضا خٲطرٕ، نٮ۪ماز گُزار آسہِ رۄب سٕنٛدِ رضا خٲطرٕ، دُنیِہُک بدل کانٛہہ ہاو باو تہٕ غرض آسٮ۪س نہٕ کینٛہہ. یِم کٔرۍ مُخلِصیٖنَن تعریٖف. یِتھ پٲٹھۍ أسۍ یِم علامات کٔرۍ بیان، مُخلِصیٖنَن تہِ چھِ کینٛہہ علامات. بعض اوقاتَن منٛز چھِ اِخلاصُک ہر کانٛہہ یہِ حظ یہِ دعوا کران مُسلمانو منٛز، اکثر و بیشتر ہر کانٛہہ مُسلمان سٕنٛز زبٲنۍ پٮ۪ٹھ چھُ ہے اِخلاص ہسا گژھِ آسُن. یہِ اِخلاص چھُنہٕ زبٲنۍ ہِنٛدِ کلامُک ناو کینٛہہ، أسۍ وَنو اِخلاص تہٕ بَس یِہوے گوٚو اِخلاص. اِخلاص وَنُن پیٖڈٮ۪ن پٮ۪ٹھ، اِخلاص وَنُن زبٲنیو سۭتۍ، اِخلاص لیکھُن کلمہٕ سۭتۍ کاغذس پٮ۪ٹھ، اِخلاصٕکۍ یہِ حظ یہِ یِم دعوا تہٕ اعلان کَرٕنۍ، اِخلاصُک پرچار کَرُن، اِخلاص یِنہٕ شُمار کَرنہٕ، اَمہِ سۭتۍ أکِس اِنسانَس چھُ اِخلاص، بٔلکہِ چھِ اَکھ ایٖمٲنی کیفیت، اَکھ ایٖمٲنی سۄ عظیٖم لیوَل، ایٖمانُک سُہ تھوٚد درجہِ یَتھ واریاہ قۭمَتھ چھُ اور ییٚمہِ خٲطرٕ واریاہ قۄربٲنی چھِ پٮ۪وان دِنۍ. اِخلاص خٲطرٕ چھِ أکِس مُسلمانَس یُس مُخلِص آسہِ گژھان بَنُن، أمِس چھِ قۄربٲنی دِنۍ. دَپیو قۄربٲنی کیٛازِ چھَس دِنۍ؟ فِطرَتہِ اِنسٲنی چھِ، ہر کانٛہہ اِنسان أمِس چھُ رۄبَن تھوٚمُت فِطرَتَس منٛز، یہِ چھُ یَژھان پَنٕنۍ خصوٗصیت یہِ گٔژھ ظٲہِر گژھٕنۍ. اگر اِنسانَس منٛز کانٛہہ خصوٗصیت آسہِ، رۄبَن چھِ ہر کٲنٛسہِ اِنسانَس خصوٗصیات آسان تھٲمژٕ، أکِس اَکہِ قٕسمٕچ ہُنَر، بیٚیِس بیٚیہِ قٕسمٕچ ہُنَر. فِطرَتہِ اِنسٲنی چھِ اَکھ اِنسان چھُ پَسنٛد کَران میٛٲنۍ یہِ ہُنَر گٔژھ ظٲہِر گژھٕنۍ. ییٚتہِ چھُ کانٛہہ اٮ۪واڈ نِوان اٮ۪جوکیشنَس منٛز تعلیٖم یافتہٕ اِنسان، کُنہِ تہِ قٕسمُک سرکٲری اٮ۪واڈ میلہِ سا یا بیٚیہِ کُنہِ قٕسمُک کانٛہہ اعزاز میلہِ سا، یہِ چھُ پَتہٕ اَتھ ظٲہِر کَران، اخبارَس چھُ دِوان، پوسٹَر چھُ کَڑان، سوشَل میٖڈیاہُک استعمال چھُ أزکِس زمانَس منٛز کَران، لُکَن ہاوان ہے یہِ ہسا چھُ فلٲنی اِنسان. غرض چھُ آسان أمِس کہِ لُکَن گٔژھ میٛٲنۍ یہِ خصوٗصیت پَتہ لَگٕنۍ. یہِ چھُ معاملہٕ، معاملَس منٛز چھُنہٕ پَرواے کینٛہہ، مگر اگر عبادتَس منٛز أکِس اِنسانَس یِہوے اوس غرض، أتھۍ چھِ وَنان رِیا. عبادتَس منٛز اگر أمِس یِہوے چیٖز ژاو، یہِ پَبلِسِٹی کَرٕ بہٕ عام، أتھۍ چھِ وَنان اِخلاصَس منٛز عبادتَس منٛز کہِ یہِ ہسا گوٚو رِیا. اِخلاص خٲطرٕ کیٛازِ چھُ قۄربٲنی؟ أکِس بَندَس اگر مُخلِص چھُ بَنُن، أمِس چھِ پَنٕنۍ عبادت چھُپاوٕنۍ، تیٚلہِ بَنہِ یہِ مُخلِص. سُہ بوٗزِو تۄہہِ مِثال اوس، أمِس چھِ پَنٕنۍ خصوٗصیت چھُپاوٕنۍ، أمِس چھِ پَنٕنۍ نیکی، پَنُن کمال چھُپاوُن. یہِ چھَنہٕ لۄکٕٹ قۄربٲنی کینٛہہ. اِنسانَس منٛز آسہِ کمال، مگر یہِ دی عوام الناسَس تصوُر، تاثُر کہِ مےٚ منٛز چھُی نہٕ کمال، یہِ چھِ بٔڑ قۄربٲنی. اَتھ چھُ اہلِ علمو واریاہ زیادٕ احتیاط کوٚرمُت کہِ یہِ اِخلاص پٲدٕ کَرنہٕ خٲطرٕ کَم کَم قۄربٲنی چھِ پٮ۪وان دِنۍ. تہٕ غرض یِتھ پٲٹھۍ مےٚ علاماتَن ہٕنٛز کٔر ذِکِر، مُخلِصیٖنَن چھِ علامات، علماے کِرامو کَرِمَژ بیان، بہٕ کَرٕ ویٚٹھ پوٗٹھ پٲٹھۍ أزکِس خۄطبَس اَندَر ترٛےٚ علامات بیان. أکِس اِنسانَس اگر تھٔرمامیٖٹَر آسہِ لاگُن پنٛنِس ایٖمانَس، بہٕ چھُسا ییٚمہِ دیٖنہٕ خٲطرٕ مُخلِص، یہِ چھَس اَکھ گوٚو زبٲنۍ سۭتۍ وَنہٕ بہٕ چھُس مُخلِص، بہٕ دَپہٕ ہا اِخلاص ہَسا گژھِ آسُن، یہِ ما چَلہِ؟ یہِ چَلہِ نہٕ. چَلہِ کیٛاہ؟ مےٚ چھُ گۄڈٕ وٕچھ، ضمیٖر چھُ أکِس اِنسانَس، ہر کانٛہہ چھُ ضمیٖر، میرے پاس بھی ضمیٖر ہے، آپ کے پاس بھی. گۄناہَس چھِ وَنان گۄناہ تیٚلہِ ییٚلہِ ضمیٖر کَرِ پانَے مَلامَت، بایا ژےٚ نا کٔرٕتھ نہٕ یہِ کٲم ٹھیٖک، تیٚلے چھُ گۄناہَس وَنان گۄناہ. پیغمبر صٲبو فرمو، یی تٔمِس صاحِبَس ییٚمۍ وَنیو گۄناہ کیٛاہ حظ گوٚو، فرمو ہیٚس الاثم ما حق فی نفسک وکرہت ان یطلع علیہ الناس،
گۄناہ گوٚو سُہ سۄ کٲم یۄس کٲم کٔرِتھ ژےٚ دِل پانے کھٹکی، ضمیٖر کری پانے ملامت، أنٛدرٕ تنہٲیی منٛز پانے ونکھ ژٕ پنٕنِس پانس تنہٲیی منٛز دپیس پانا یہِ کٲم نہ کٔرٕکھ ٹھیٖک یہِ ضمیٖر ہے. پتہٕ ییٚلہِ ضمیٖر مرِ تیٚلہِ پٔرِو انا للہ و انا الیہ، ربا سون ضمیٖر تھاو زندٕ. وٕچھ حظ گۄناہ گارس تہِ چھُ ضمیٖر آسان زندٕ. تیٚلے فرمو نبی کریٖم صلی اللہ علیہ وسلمو ییٚلہِ أکِس گۄناہ گارس چھُ گۄناہ گژھان تٔمِس چھِ أنٛدرٕ ملامت گژھان دَپان گۄناہ کوٚر مےٚ مگر پَزِ ہم نہٕ کَرُن، تیٚلے چھُ اکھ گۄناہ گار ژوٗرِ ژھٔپہِ گۄناہ کران. اگر أمِس ضمیٖر چھُ مران تیٚلہِ چھُ یہِ ننِوانہٕ گۄناہ کران، کیازِ ییٚلہِ نہٕ ضمیٖرٕے روٗد. أکِس بندس اگر رۄب سٕنٛدِس یہِ چھُ تحقیٖق کرُن، سٔرٕچ کرُن، جانچ پڑتال کرُن، بہٕ چھُسا مُخلِص، کیازِ مُخلِسٕے گژھن نہ جنتس، اصل چھُنا جنتس اسہِ گژھُن، اصل چھُنا أسۍ دُنیاہس منٛز کوٗشِش کران. بل تو سے رون الحیات الدنیا والآخرت خیر وابقا، أسۍ چھِنا ٲخرت رُت بناونہٕ خٲطرٕ کران، جنتس چھُنا واتُن، منزِلہِ مقصوٗد چھنا سۄے. جُمہس منٛز چھُنہٕ تۄہہِ اِجازت کتھ کرنُک، مگر أنٛدرٕ بوٗزِو میون سوال. وٕنکٮ۪ن حظ آو ٹایم 10:01، اگر وۄنۍ یی وننہٕ سپوز، مطلب یی نہٕ وننہٕ کینٛہہ اسہِ امہِ انداز، البتہ بہٕ وَنہٕ مِثال، اگر وۄنۍ یی وننہٕ 10:15 آسہِ نہٕ اسہِ منٛز کٕہٕنۍ زِندٕ، أسۍ آسو سٲری موٗدمٕتۍ، یہِ ہیٚکہِ مُمکِن تہِ ٲسِتھ، یہِ ما چھِ بٔڑ کتھ، یہِ ہیٚکہِ گٔژھِتھ تہِ. 10:15 ییٚلہِ ٹایم واتہِ بہٕ تہِ تہٕ تُہۍ تہِ، اسہِ منٛز آسہِ نہٕ کٕہٕنۍ زِندٕ، تَلہٕ حظ أسۍ تُلِتھ سوٗنٛچِو کُس کُس آسہِ جنتس، کُس کُس آسہِ جنتس. بہٕ سونٛچہِ پانہٕ بہٕ اَژا، تُہۍ سوٗنٛچِو پانہٕ أسۍ اَژوا، کیازِ پَنٕنٮ۪ن کرتوٗتن ہٕنٛز چھِ پَیی، چھِ حظ أنٛدرٕ چھِ پانس پَیی مُخلِص کی بات چل رہی ہے. مُخلِص، یہ مُخلِص کسی جانور کا نام نہیں ہے. اخلاص چھُنہٕ کُنہِ ٹھوس شکلہِ ناو، کُنہِ لِباسس چھُنہٕ اخلاص ناو، یَتھ ٹوپہِ چھُنہٕ اخلاص ناو، یہِ چھُ مُسلمان سُنٛد وضاحت، یہِ گژھِ اسلٲمی رُت آسُن. اخلاص چھِ، یہِ چھُ اکھ تھرمامیٖٹر دیُتمُت یِمو ترٛیو علاماتو سۭتۍ شریعتہِ اسلامیہن، یِم ترٛےٚ علامات بہٕ تۄہہِ وَنہٕ، لگاوو پنٛنِس پانس تھرمامیٖٹر، أسۍ چھا ییٚمہِ دیٖنہٕ خٲطرٕ مُخلِص کِنہٕ أسۍ چھِ ییٚمہِ دیٖنٕکۍ دۄکھہٕ باز. ربا اسہِ بچاو دۄکھہٕ بازو نِش. تاوَن پیوٚو تٔمِس ییٚمِس شیطان اَنہِ وَتہِ وَسہِ، یَتھ پَتہٕ کرٛیٚنٛجنہِ کرٛیٚنٛجنہِ آب سارُن بَنٮ۪س، خٲرٕچ وَتہِ اَتٮ۪س شیطان، خٲرٕچ کٲم کَرنایَس مگر فِکرے تَرٮ۪س نہٕ یوٚتام شیطان تاوَن ژھٕنٮ۪س. مُخلِص بَنُن اَمہِ خٲطرٕ چھُ واریاہ حساس روزُن، اَمہِ خٲطرٕ چھِ بَجہِ بَجہِ قۄربٲنی دِنہِ، گۄڈٕ نِچ علامت، وۄنۍ بوٗزِو کَن کھوٗلِتھ، گۄڈٕ نِچ علامت مُخلِصن ہٕنٛز، بہٕ چھُس وَنان مُخلِصن ہٕنٛز، یہِ چھُس نہٕ بہٕ کُنہِ مکتبے فِکرُک ناو ہٮ۪وان کیٚنٛہہ، مُسلمان سٕنٛز. پَتہٕ یُس مُسلمانو منٛز مُخلِص یژھِ بَنُن تٔمِس منٛز گژھِ یہِ علامت آسٕنۍ، یُس دیٖن آسہِ رۄبہٕ سٕنٛدِ رضا خٲطرٕ قبوٗل کران، ییٚمِس رۄبہٕ سٕنٛز رضا آسہِ مطلوٗب سُے گوٚو مُخلِص. تٔمِس چھِ گۄڈنِچ علامت، تٔمِس آسہِ ساروی کھۄتہٕ زیادٕ محبت اللہ، بیٚیہِ آسٮ۪س محبت رسول اللہ صلی اللہ علیہ وسلم، اور یِمن دۄن ہٕنٛدِس محبتس منٛز آسٮ۪س نہٕ کٲنٛسہِ ہُنٛد محبت ٹھرِ یِوان. گۄڈنِچ علامت مُخلِصس آسہِ تھرمامیٖٹر لگاوو، کیٛازِ محبت چھِ دِلٕچ کیفیت، ما چھُ وَنُن محبت، محبت محبتس چھِ پنٕنۍ تقاضہٕ، محبتس چھِ پنُن اکھ تفسیٖر. یہِ محبت یہِ تہِ ما چھُ وَنُن صرف وَننُے یوت. علامت چھِ مُخلِصس گۄڈنِچ محبت اللہ، محبت رسول اللہ، اور سُہ چھُ پتہٕ رۄب سٕنٛدِس تہٕ رۄب سٕنٛدِس رسول سٕنٛدِس محبتس منٛز اعلیٰ سے اعلیٰ کٲم کرنہٕ خٲطرٕ تہِ تیار، ادنا سے ادنا کٲم کرنہٕ خٲطرٕ تہِ تیار.
اعلیٰ سے اعلیٰ قربانی دن خاطر تیار، ادنا سے ادنا قربانی دن خاطر تیار، مگر ییٚلہِ یہِ چیٖز آسہِ چھُ نیٚبرٕ کَنۍ لیکھِتھ، چھُنہٕ قمیٖض یَزارَس لیکھِتھ کینٛہہ، چھُنہٕ ٹوپہِ لیکھِتھ، ڈیٚکَس لیکھِتھ کینٛہہ، یہِ چھُس تۄہہِ بہٕ وَنان جنتَس گژھنہٕ خٲطرٕ، کیٛازِ مےٚ دِژ تۄہہِ مِثال، موتٕچ چھَنہٕ کٲنٛسے پَتہ، أسۍ چھا جنتَس گژھٕنۍ لایق یہِ سونٛچہو، آ موت ہیٚکہِ نہ کُنہِ تہِ ساتہٕ یِتھ، اَمے ساتہٕ زَن اِنسانَس زَن اوس اَمے ساتہٕ شیطانَن تاوان ژھُنمُت کُنہِ رٔنٛگۍ، رۄبا اَسہِ پٮ۪ٹھ کٔرۍزِ رحم۔ ییٚلہِ یہِ علامت آسہِ أمِس منٛز محبتِ اللہ، محبتِ رسول اللہ، رۄب سٕنٛدِس محبتَس منٛز، رۄب سٕنٛدِ محبتُک تقاض کیٛاہ چھُ؟ یہِ اَنہِ رۄب سٕنٛدِ احکام بجا، یہِ بَچہِ رۄب سٕنٛدیو منحیاتو نِش، یِم چیٖز رۄبَن منع کٔرِ، یا رسول رحمت صلی اللہ علیہ وسلمو یِمو چیٖزو نِش رُکٲے، منع کٔرۍ، یہِ بَچہِ یہِ کَرِ عٲدِلانہٕ نِظامَس اَندَر دیٖنٕچ کٲم، محبتِ اللہ تہٕ محبتِ رسولُک تقاض چھُ یی، یہِ پَرکھایہِ پَنُن دیٖن، چاہے أمِس دیٖنَس منٛز کُنہِ جایہِ پنٛنہِ زبٲنۍ ہِنٛدۍ اِستعمالٕچ ضٔروٗرت چھےٚ، أمِس دیٖنَس سوچ کَرنٕچ، دیٖنُک پیغام واتناونٕچ، عبادت دیٖندار بَننَس منٛز، کیٛازِ یِم سٲری شعبہٕ جات یِن دیٖنَس منٛزٕے، أمِس اَتھ منٛز کۄس تہِ نوبت واتہِ، یِتھُے اَمہِ ساتہٕ یہِ چیٖز ذہنَس اَندَر، یہِ ما چھُ رۄب سٕنٛدِس محبتَس منافی، کیٛازِ أنٛدرٕ چھِ پنٛنِس پانَس پانَے پَتہ، بیٛاکھ چھُنہٕ وٕچھان مگر پَنُن ضمیٖر چھُنہ أنٛدرٕ، ضمیٖر چھُ کانٛہہ چیٖز، ہے پَگاہ ما رسول اللہ صلی اللہ علیہ وسلم ییٚتہِ زَن کَرٕ بہٕ تَتہِ کیٛاہ کَرٕ، دیٖن حظ چھُ دیٖندٲری پٲٹھۍ تسلیٖم کَرُن، یہِ چھُ محبتِ اللہ تہٕ محبتِ رسولُک تقاض، تیٚلے چھُ پَتہٕ یہِ اِنسان کایناتٕچ حقیٖر سے حقیٖر کٲم تہِ فخرن کَران، اَمچہِ چھِ مِثالہٕ موٗجوٗد پیغمبر کریم صلی اللہ علیہ وسلمَس سٕنٛدِ سیٖرت تہِ طیبہ اَنٛدرٕ واریاہ مِثالہٕ، مثلاً ییٚمہِ ساتہٕ مسجِدِ نبویُک تعمیٖر گوٚو، یہِ چھِ اَکھ مِثالہ، ییٚلہِ دۄیو یتیٖم بارنیو دِژ زٔمیٖن، تِمن آو معاوضہٕ دِنہٕ، پانہٕ لٲج مٔزوٗرۍ سٕنٛدۍ پٲٹھۍ کٲم کَرٕنۍ رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پَتہٕ فرمووُکھ اللہم لا عیش الا عیش الآخرة فاغفر المهاجر والانصار، ہے زندگی ہسا چھِ اصل ٲخرتٕچ زندگی، لہذا ییٚتہِ کَرِ نہٕ اَتھ کامہِ گال رسول رحمت صلی اللہ علیہ وسلم، یا خندقُک واقع، سلمان فارسی سُنٛد باغ، ییٚمہِ ساتہٕ خندقٕکۍ کھۄڈ ٲسۍ کھَنٕنۍ، صاحب صٲبو دوٚپ بۄچھِ چھِ لٔجمٕژ، وۄنۍ چھِ أسۍ بۄچھِ ہِنٛدۍ دادِ شِکمَس کَنہِ تھمژٕ گٔنڈِتھ، پیغمبر صٲبو فرمووُکھ میٲنِس جِسمہِ مُبارکَس کُن چھُو نہ نظرِ دِوان، زٕ کَنہِ آسہٕ گٔنڈِتھ تھمژٕ پنٛنہِ شِکمہِ مُبارکَس، محمد رسول اللہ، مٔزوٗر سٕنٛدۍ پٲٹھۍ ٲسۍ کٲم کَران، یہِ چھِ مُخلِص آسنٕچ علامت، رۄب سٕنٛدِس محبتَس برونٛٹھ کَنۍ چھُ پَتہٕ یہِ مُخلِص بَندٕ، أمِس چھُنہٕ پَتہٕ یہِ چیٖز مطلب أمِس چھُ پانَے سۄ نَدامَت پٲدٕ گژھان، یا أسۍ دِمو مِثال حالیہ کینٛہہ ؤری برونٛٹھ یُس زَن اَکھ مشہوٗر عالمِ دیٖن گُزریو، الحمدُاللہ وٕنکٮ۪ن چھِ سانٮ۪ن طلابِ علمَن تِہٕنٛزٕ کِتاب چھِ پَران، عام لُکَن تہِ چھِ وۄنۍ تِہُنٛد ناو پَتہ، حافِظ زُبیر علی زئی رحمہ اللہ تعالیٰ، یِتھ پٲٹھۍ زَن شیخ البانی رحمتہ اللہ علیہ سُنٛد ناو چھِ أسۍ گَرِ گَرِ بوزان، محدث العصر، یُس نَمنَمتھَس منٛز گُزریو، 2030 منٛز گُزریو حافِظ زُبیر علی زئی، یا 14 منٛز رحمتہ اللہ علیہ، یِم زَن مطلب ییٚمہِ زَمانٕکۍ محدث تہِ آیہِ پَتہٕ قبوٗل کَرنہٕ، دَپان یَتھ مسجِد اَندَر حافِظ زُبیر علی زئی رحمتہ اللہ علیہ ٲسۍ، یہِ چھِ تِہُنٛد اَکھ شاگِرد وَنان، تِم چھِ زِندَے، دَپان یَتھ مسجِد منٛز تِم نٮ۪ماز ٲسۍ پَران حافِظ زُبیر علی زئی رحمتہ اللہ علیہ، یَتھ دَرٕس ٲسۍ دِوان، یۄس تِمَن پَنٕنۍ مسجِد ٲس، اَکھ مُسلمانا آو واریاہ دوٗرِ پٮ۪ٹھ، دوٚپُن بہٕ کَرٕ ہا أمِس مُحدِثَس، أمِس عالمَس سۭتۍ مُلاقات، ییٚلہِ یہِ آو، ییٚلہِ اور ووت، اَمہِ ساتہٕ چھَنہٕ مسجِد منٛز کٕہٕنۍ، کیٛازِ نٮ۪مازِ ہُنٛد وقت چھُیی نہٕ اَمہِ ساتہٕ، اَتہِ چھُنہٕ کٕہٕنۍ، صرف وٕچھ أمۍ مسجِد اَندَر اَکھ نَفر ڈُوَن، ییٚلہِ أمۍ مسجِد منٛز اَکھ نَفر وٕچھ ڈُوَن صفٲیی کَران،
اور أمۍ کوٚر أمِس سۭتۍ مُلاقات، دوٚپنَس بہٕ ہسا آوُس یور، مےٚ چھُ ییٚمہِ غرضہٕ یور یُن، میون یور یِنَس چھُ یہِ غرض، بہٕ کَرٕ ییٚتہِ مُلاقات علامہ حافظ زُبیر علی زئی رحمہ اللہ سۭتۍ. دوٚپنَس کیٚنٛہہ چھُنہٕ پَرواے، نٮ۪ماز ٹایم واتہِ، ژٕ پَرَکھ نٮ۪ماز، نٮ۪ماز ٹایمَس گژھی ژےٚ تِمن سۭتۍ اَصٕل پٲٹھۍ مُلاقات. یہِ پرٛاریو، أمۍ کوٚر مسجِد اَندرٕے قرار. ظہر نٮ۪ماز ییٚلہِ وٲژ، نٮ۪ماز لٔج، اِمام گوٚو برٛونٛٹھ کُن کھڑا، اور یہِ شخص وَنان، یہِ سفیٖر وَنان، دَپان وۄنۍ أمۍ کوٚر مےٚ آلو، دوٚپُن وَلہٕ مےٚ برٛونٛٹھ کُن. ییٚلہِ بہٕ برٛونٛٹھ کُن گوٚوُس، اِمام ہسا کھوٚت یِہوے، یُس یہِ مسجِد اوس صفٲیی کران، یِہوے کھوٚت اِمام تہِ شاہ، أمی کٔر اِمامت. بہٕ گوٚوُس اوٚتانۍ تہِ چھُنہٕ مےٚ یہِ فِکرِ تران، مےٚ دوٚپُس وۄنۍ حظ چھُ مےٚ مُلاقات کرُن حافظ زُبیر علی زئی رحمتہ اللہ علیہ سۭتۍ. أمۍ ووٚن وَن سا کیٛاہ چھُے وَنُن. بٕے چھُس سُہ شخص ییٚمِس سۭتۍ ژےٚ مُلاقات چھُے کرُن. یوٗتاہ بوٚڑ محدِث، یوٗتاہ بوٚڑ عالِم، مسجِد ہٕنٛز صفٲیی کرمچٲری تہِ پانے دِوان انجام، یہِ کیٛازِ چھُ کران اکھ مُخلِص؟ أمِس چھُ کرناوان یہِ پنٕنِس محبوبِ برحق سُنٛد محبت، أمِس چھُ کرناوان یہِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد محبت. أکِس انسانس گژھن جذبات آسٕنۍ لِمِٹِڈ، اور جذباتن گژھیٚس پٔتۍ کِنۍ آسٕنۍ بُنیاد محبت اللہ تہٕ محبت رسول اللہ. بعض اوقاتن منٛز چھِ انسانس زبان پکان یِمنٕے جذباتن تحت، دپان گرٛکھ چھِ کھسان أنٛدرٕ ایمانس، محبت اللہ تہٕ محبت رسول اللہ چھِ یتھ کٲشِر پٲٹھۍ ونان وُتٕج، سُہ چھُ وُتٕج دِوان اور زبان چھِ پکان برونٛٹھ کُن. کیٛازِ محبت اللہ تہٕ محبت رسول اللہ، یہِ چھُ اکھ بلیغ تفسیٖر، یہِ چھُ انسانس بازے مول تہٕ اولاد یِمن چھُ قریٖب رِشتہٕ پانہٕ ؤنۍ، یِمن چھُ قریٖب تعلُق. مےٚ ووٚنو تۄہہِ پٔتمہِ جُمعہ قیامتٕکۍ دۄہ پھیرن یِم اکھ أکِس بُتھ، مگر مُخلِصن چھِ علامت، یُس یہِ محبت اللہ تہٕ محبت رسول اللہ چھُ، نیٚچوٗ چھُنہٕ ییٚتہِ اتھ معاملس منٛز مٲلِس سۭتۍ کمپرومایز کران، یہ اخلاص کی دین ہے، مول تہٕ نیٚچوٗ اتھ چھنہٕ کتھے باقٕے. کیٛازِ أمِس چھِ مطلوب تہٕ مقصوٗد محبت اللہ، محبت رسول اللہ. کیٛازِ اصل کتھ چھِ جنتس چھُ اسہِ گژھُن، سارے کامہِ تمے خٲطرٕ کرنہِ، دیٖندار تمے خٲطرٕ بنُن، دیٖنچہِ خدمات تمے خٲطرٕ کرنہِ. اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم. تۄہہِ بوٗزوٗ اکھ علامت، تۄہہِ آیہِ سمجھ. دوٚیِم علامت مُخلِصیٖنن، عظیٖم علامت، یِم مُخلِص آسن ییٚمہِ دیٖنہٕ خٲطرٕ، تِمن چھِ دوٚیِم علامت، عمل کرنہٕ باوجوٗد چھِ تِم رۄبس کھوژان. علامت تھٲیزیو یاد، اگر تُہۍ پویِنٛٹن منٛزٕے یوت تھٲیِو یاد، تفصیٖل تھٲیِو نہٕ. گۄڈنِچ علامت، تِمن چھُ آسان ساروی کھۄتہٕ زیادٕ محبت پنٕنِس رۄبہٕ سُنٛد، بیٚیہِ رۄبہٕ سٕنٛدِس رسوٗل سُنٛد. مگر کُس محبت؟ دعوٲیی محبت نہٕ کینٛہہ، تقٲضی محبت، یہِ زن محبتٕکۍ تقاضہٕ چھِ، اتباعی سُنت، دیٖنہٕ خٲطرٕ قۄربٲنی، کانٛہہ تہِ قۄربٲنی. یِتھ پٲٹھۍ زن کینٛژھو مِثالو سۭتۍ اَسہِ سمجھ. دوٚیِم علامت، عمل کرنہٕ باوجوٗد آسان تِمن ڈر، عملن ہُنٛد امبار آسان، سانہِ عملہٕ نہٕ کینٛہہ، أسۍ چھِ مِنت تھاوان، نٮ۪مازٕ پانٛژھ پَچہِ، بیٚیہِ کَرِ جُزوی طور کینٛہہ کامہِ اعمال وغیرہ، مطلب مِثال کے طور پر ناو کَمو بہٕ چھُس، ہُہ بہٕ چھُس، یہِ نٮ۪ماز پَچہِ روزٕ تھایہِ وغیرہ، جُزوی طور نہ. بہٕ چھُس وَنان تِمن صاحِبن ہٕنٛز، کیٛازِ یہِ چھُ سلفن مُتعلِق زیادٕ، کہِ تِمن منٛز اوس یہِ مُخلِص ٲسۍ تِمے، تِہنٛدِس مُخلِص آسنس پٮ۪ٹھ چھُ اِتفاق اُمتس. عمل کرنہٕ باوجوٗد، عملن ہُنٛد اوس امبار، پہاڑن برابر آسہٕ عملہٕ، مگر تمہِ باوجوٗد ڈر، تمہِ باوجوٗد خوفِ اللہ، تمہِ باوجوٗد تقوا، فخرُ تکبر نہٕ کینٛہہ، یہِ نہٕ کینٛہہ مےٚ چھِ عملہٕ کرِمَژ، فخرُ تکبر نہٕ کینٛہہ، دیٖنٕچ خدمات کٔرۍ کٔرۍ وَنان اَسہِ نہ کوٚرمُتُے کینٛہہ، یہِ چھِ علامت ڈر، اَسہِ کوٚرُے نہٕ کینٛہہ. ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ یِمن مُتعلِق آمُت، ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ، عبدالرحمٰن ابن سخر یِمن اصلی ناو اوس، دَپان ییٚلہِ أمِس مرض الموت سختی منٛز اوس، یعنی ییٚمہِ ساتہٕ أمِس ٲخری لمحات ٲسۍ،
یہِ گٔر چھِ واریاہ خطرناک آسان، ییٚمِس یہِ گٔر چھَنا واتان تٔمِس گژھِ پرٛژھُن حال کیٛاہ چھُ، اَسہِ تَرِ نہٕ فِکرِ یہِ مرض الموتٕچ گٔر کیٛاہ چھِ آسان۔ دَپان ییٚلہِ یِہوٚے گٔر وٲژ ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہُوَس، أمِس آیہِ اورٕ پَنٕنۍ سٲتھی، پَنٕنۍ رِشتہٕ دار، پَنٕنۍ گَرِکۍ تہِ ٲسۍ أسۍ أنٛدۍ پٔکۍ، یِتھ پٲٹھۍ ٲسۍ آسان کٲنٛسہِ بٮ۪مارَس شانٛدَس پٮ۪ٹھ بِہِتھ، ییٚمِس مَرُن آسان۔ تَمہِ خٲطرٕ تہِ چھِ تربیت اِسلامیہ، تَمہِ ساتہٕ ٲسۍزیو کلمہِ طیبٕچ تلقیٖن کَران، لا الہ الا اللہٕچ تلقیٖن ٲسۍزیو کَران أمِس مَیتَس ییٚمِس یہِ قریٖب المرگ آسہِ۔ ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہُوَس نِش ییٚلہِ یِم پَنٕنۍ صحابی آیہِ، ساتھی آیہِ، باقٕے یِم أمِس سٲتھی ٲسۍ، پَنٕنۍ رِشتہٕ دار، یِمو وُچھ یہِ وَدَن، یِمو وُچھ واریاہ اوٚش ہارَن چٔشمو وَدَن، دوٚپیٚس اے عبدالرحمٰن ابن سخر ابا ہُریرہ رضی اللہ عنہُ، ژٕ کیٛازِ سا وَدَن، ژٕ چھُکھا مَرنَس کھوژان؟ یِمَے لفظ ؤنۍ حظ، ژٕ چھُکھا مَرنَس، موتُک چھُ یا خوف، مَرنَس چھُکھا کھوژان؟ اہن حظ مَرنَس چھُ کھوژنُے۔ ابوٗ ہُریرہ چھِکھ وَنان بہٕ چھُس نہٕ مَرنَس کھوژان، مَرنَس کَرا بہٕ اِنکار، البتہ بہٕ چھُس کھوژان، مٔنزِل چھِ وۄنۍ واریاہ دوٗر، مگر زایدرہ چھُنہٕ کِہیٖنۍ تَیار۔ یہِ کُس وَنان؟ ابوٗ ہُریرہ، یُس مُخسِریٖنہِ رِواتَن اَندَر نمبر وَن صحابی، ساروی کھۄتہٕ زیادٕ حدیٖثَن کٔرمٕژ رِوایت، ابوٗ ہُریرہ رضی اللہ عنہ، دَپان ہے بہٕ چھُس کھوژان یَتھ چیٖزَس مَرُن چھُ، سۄ چھِ ٲخری مٔنزِل، مگر زایدرہ چھُنہٕ تَیارٕے، سفرِ آخرتُک زایدرہ چھُنہٕ تَیارٕے، عمل کرنہٕ باوجوٗد فخر غرور نہٕ کیٚنٛہہ، گُمنڈ تہٕ تکبر نہٕ کیٚنٛہہ، دَپان ٲسۍ اَسہِ نِش چھُیی نہٕ کیٚنٛہہ۔ بیٛاکھ گوٚو یُس عادت کِس بُنیادَس پٮ۪ٹھ چھُ دیٖندار، عادت کِس بُنیادَس پٮ۪ٹھ، یا أسۍ وَنو ٹرٛیڈِشَن کِس بُنیادَس پٮ۪ٹھ، یا بدل کُنہِ عام مطلب دیٖن چھُنہٕ دیٖندٲری ہِنٛز وَتہِ کوٚرمُت تسلیٖم کیٚنٛہہ، یہِ زَن دیٖنٕکۍ تقاضہٕ چھِ تَتھ منٛز آسہِ نہٕ اِخلاص، تِتھ تہِ چھِ دُنیاہَس منٛز ٲمٕتۍ تہِ چھِ، چھِ تہِ یِم تہِ، مگر اَسہِ ما بَنٲیِن رۄب تِمَن اَندَر، رۄبا اَسہِ بَچاو تِمو اَندَر، کیٛازِ ییٚلہِ نہٕ اِخلاصٕے اوس یہِ چھُ تیٚلہِ دُنیاہُک تھکُن۔ تِمَن کیٛاہ چھِ دٔلیٖل؟ تِمن اگر معموٗلی نیکی آسہِ، معموٗلی دیٖنٕچ خدمت آسہِ، معموٗلی دیٖنُک سوچ آسہِ، تِم چھِ تَتھ پہاڑس برابر پیش کران، یہ میرا کنٹرِبیوٗشن ہے، یہ میری کارکردگی ہے، یہِ ہا دِتُے رۄبن توفیٖق ژےٚ کوٚرُتھ، اگر رۄب ویٚژھِ ہے یہِ کرنایہِ ہے بدل کٲنٛسہِ، ژےٚ اَتہِ کرنایہِ ہے نہٕ، ژٕ پَر شُکُر، دَپُس رۄبا ژےٚ کرنوتھ ہسا بہٕ، پَتہٕ کٔر پَنٕنۍ عمل حقیٖر پیش، دَپ رۄبا مےٚ کوٚر نہٕ کِہیٖنۍ۔ یہِ چھِ علامت، یہِ چھِ علامت، یہِ چھِ علامت، رۄبَس چھُ کٲنٛسہِ ہدایت کَرُن، بہنہٕ چھُس بَنان کٲنٛسہِ لۄکٹہِ کھۄتہٕ لۄکٹِس عام قایل سُنٛد قول، معموٗلی کَتھ چھِ بَنان کُنہِ ساتہٕ ہدایتہٕ خٲطرٕ سبب۔ غرض یِم سٲری چیٖز چھِ اِصلاح تہٕ تربیت خٲطرٕ پیٚوان وَنٕنۍ، ہمیشہٕ گژھِ تھاوُن پازِٹِو سونٛچ، کیٛازِ اَسہِ چھُ پَلیٹ فارم خۄطبہِ جُمہٕچ خۄطبہِ ہیٚڈ، اَسہِ چھُنہٕ بیٚیہِ کانٛہہ پَلیٹ فارم وٕنکیٚن تیُتھ یَتھ پٮ۪ٹھ أسۍ تربیت کَرہو تقریٖباً، کیٛازِ عوام الناسَس خٲطرٕ چھُ یِہوٚے پَلیٹ فارم، طلابہِ علمَن خٲطرٕ چھِ درسی کلاس، باقٕے چیٖز، مگر جُمعہ دۄہ ییٚتہِ چھَنہٕ وۄنۍ فٕرسَت تہِ، وۄنۍ مۄکلیو آوریر گوٚو تیوٗت، جُمعہ دۄہ تہِ چھِ دَپان وۄنۍ گژھِ پنٛدہَے مِنَٹ آسٕنۍ، وُہَے مِنَٹ آسٕنۍ، دوٗنہِ اَکہِ وٲلۍ چھِ یِوان پَتہٕ چھِ دَپان وۄنۍ کیٛازِ درٛایہِ نہٕ اَکہِ مِنٹہِ کَمٕے اَکہِ نٮ۪بَر، دوٗنہِ اَکہِ وٲلۍ چھِ تِمَے چھِ زیادٕ، یِم دوٗنہِ اَکہِ وٲلۍ یِوان تِمَے دَپان اِمام صٲبَس زٕ مِنَٹ حظ گٔیی لیٹ، یِم بِچٲرۍ ساڑِ کھَے آسان تِمَن چھَنہٕ یہِ پریشٲنی آسان، تِمو چھُ آسان جُمعہ کوٚرمُت صرف، تِم چھِ دَپان دۄہ چھُ اَمے خٲطرٕ، حالانکہِ وقتٕچ پابنٛدی چھِ سٲنۍ اولیٖن فرضیت، اَسہِ چھُ یہِ پَلیٹ فارم، بہٕ چھُس اَکھ دیٖنُک طالبہِ علم، دیٖنَس منٛز چھُ ہر کانٛہہ طالبہِ علم، ہر کانٛہہ، ییٚتہِ اوس گۄڈنیُک طالبہِ علم یَتھ اُمَتَس محمد رسول اللہ صلی اللہ علیہ وسلم، تِمَن اوس پانَے اُستاد حضرتِ اللہ جل شانہ، کیٛازِ اِقرا بِسمِ رۄبِّکَ الَّذی خَلَق، تِم پَرنٲے نہٕ رۄبَن اِقرا بِسمِ رۄبِّ، گوٚو گۄڈنیُک طالبہِ علم اوس رسول اللہ صلی اللہ علیہ وسلم، بحثیتِ طالبہِ علم، بحثیتِ مُبلِغ، بحثیتِ دیٖنُک داعی،
ٲسِتھ چھُس بہٕ پانَس پٮ۪ٹھ یہِ لٲزِم سَمجھان کہِ میانیو کَمزور الفاظو سۭتۍ گٔژھ کانٛہہ نَتہٕ کانٛہہ تربیتٕچ کَتھ، اَکٕے کَتھ وٕنکٮ۪ن برونٛٹھ کافی ہے. الحمدللہ اَتھ پٮ۪ٹھ چھُ شُکُر کَرُن رۄب سُنٛد. تۄہہِ بوٗز دوٚیِم علامت اور اَمِچ مِثال کیٛاہ علامت چھِ؟ مُخلِصیٖنَن عمل کرنہٕ باوجوٗد، عملن ہُنٛد امبار آسنہٕ باوجوٗد پنُن پان خوفس منٛز ترٛاوان، ڈر آسان تِمن. امہِ خٲطرٕ چھِ صحب صٲبن ہٕنٛز مِثال، ییٚمہِ اُمتٕکۍ تِم نفوٗسہِ قدوٗسِیا یِمن جنتی آسنٕچ بشارت، تِمو منٛز تہِ تِم یِم دہ یارِ بہشتہٕ اشرے مُبشریٖن، تِمن زیادَے پہم جنتٕچ بشارت. حدیث مبارک چھُ صحیح مُسلم کِتابُ توبہ حدیث نمبر چھُ 1750، حضرت حنزلہ نِندر حظ کٔرِو توجہ سان بوٗزِو، حضرت حنزلہ رضی اللہ تعالیٰ عنہ، یہِ گوٚو تِمو خۄش قٕسمتو منٛز میدانہِ عہدس اندر یِم 70 شہید گٔے، تِمن منٛز گوٚو حضرت حنزلہ تہِ اکھ رضی اللہ تعالیٰ. مقبرہ عہد چھِ وٕچھان معتمیٖریٖن ییٚلہِ عمرہ حظ گژھن، حجاج تِمن چھِ تَتہِ ہاوان، أکسٕے جایہِ چھِ 70 أکسٕے لہجہِ منٛز سپرد خاک، اور یِمنٕے اندر چھُ حنزلہ رضی اللہ تعالیٰ عنہ تہِ أکی جایہِ. تۄہہِ چھو پاے یہِ کُس صحابی چھُ؟ أمِس آو لقب دِنہٕ غسیل الملائکہ، أمِس دیُت غسلہِ میت فرشتو، آسمان پٮ۪ٹھ وٲتۍ فرشتہٕ تِمو دیُت أمِس غسلہِ میت. دوٚپُکھ ہے شہیٖدس نے غسلے آسان دیُن، أمِس کیازِ دِتُکھ غسل؟ تتھ وٕچھو کیاہ وجہ اوس. تتھ اوس وجہ، أمۍ اوس کوٚرمُت نِکاح تازے، گۄڈنِچی راتھ ٲس پنٕنِس گرٕ بٲژس سۭتۍ، اور یہِ چھُ وۄنۍ شرعی تقاضو مُطابق پنٕنِس گرٕ بٲژس سۭتۍ. یپٲرۍ گوٚو اعلان میدانہِ عہدس چھُ نیرُن، اور غسلہِ جنابت تہِ چھِ نوبت آمٕژ، غسلہِ جنابت چھُ کرُن. گرٕ واجنہِ چھُ دپان بہٕ کرا غسلہِ جنابت کِنہٕ بہٕ کرٕ حُکمہِ رسوٗلس لبیک. دوٚپنس اگر غسلہِ جنابت کرکھ، حُکمہِ رسوٗلس کرکھ نہٕ لبیک، ژےٚ کُس گارنٹی چھے زندگی پٮ۪ٹھ؟ گارنٹی تہِ چھنہٕ کِہینۍ. دوٚپُن بوٗزِن غسلہِ جنابت کرنے، حُکمہِ رسوٗلس کرو لبیک، یِتھٕے پٲٹھۍ درٛاو میدانس اندر، تتہِ گوٚو شہید حنزلہ رضی اللہ تعالیٰ، روٗد نہ غسلہِ جنابت کرنے. علماہو کوٚر بیان یہِ اوس نہٕ أمِس غسلہِ میت کینٛہہ، یہِ اوس أمِس غسلہِ جنابت، کیازِ یہِ ٲس رۄبس پتہ، رۄبن سوٗزۍ عرشہِ پٮ۪ٹھ فرشتہٕ، یِمو حنزلہ حظ دیُت کیاہ غسلہِ جنابت. پتہٕ ییٚلہِ یہِ حظ یہِ حنزلہ رضی اللہ تعالیٰ عنہ درٛایہِ دُنیا اندر، پتہٕ چھِ تٔمۍ سٕنٛز واریاہ تواریٖخ یِہوے کران بیان، دپان اکہِ دۄہ ہسا سمکھیووُس بہٕ ابوٗ بکرِ صدیٖق رضی اللہ تعالیٰ عنہ. حضرت حنزلہ کران بیان صحیح مسلمُک حدیث کِتابُ توبہ، دپان بہٕ سمکھیووُس اکہِ دۄہ خلیفت المسلمین خلیفہ اول ابوٗ بکرِ صدیٖق رضی اللہ تعالیٰ عنہ، تِمن سمکھیووُس بہٕ، مےٚ ووٚن تِمن اے امیٖر المومنین نا فقل حنزلہ، حنزلہ بنیو منافق. یِمے لفظ چھِ حدیث، حنزلہ کران بیان ابوٗ بکرِ صدیٖقس، حنزلہ بنیو منافق. اہلِ علمو کوٚر بیان یہِ کُس منافق چھُ؟ ہے حنزلہس ژاو دِلس منٛز نِفاق، یہِ چھُنہٕ اعتِقادی نِفاق، یہِ چھُ عملی نِفاق. اعتِقٲدی منافق اوس عبداللہ بن عبی، صحابی ییٚلہِ وَنہِ نا فقل حنزلہ، اتھ وَنو عملی نِفاق. مگر اسہِ نِش چھُنہٕ یہِ عملی نِفاق تہِ کینٛہہ، اسہِ نِش چھُنہٕ یہِ کِہینۍ، مگر تُہۍ وٕچھِو عمل کرنہٕ باوجوٗد ڈر. دوٚپنس نا فقل حنزلہ، حنزلہس پیوٚو تاوَن، تٔمِس ژاو دِلس منٛز نِفاق. ابوٗ بکرِ صدیٖق گوٚو کھڑا، دوٚپُن صحابی رسول کِس کَتھ وَنان، دوٚپنس دٔلیٖل کیاہ، وجہ گوٚو، واقعہ کیاہ گوٚو؟ دوٚپنس ییٚمہِ ساتہٕ بہٕ آسان چھُس مجلس رسولس اندر صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ بہٕ تتھ مجلس منٛز چھُس بِہِتھ آسان یتھ مجلس منٛز نصیٖحت چھِ کران محمد رسول اللہ، مےٚ چھُ تمہِ ساتہٕ ایمان آسان کتھ لیولہِ اندر، زن چھُس بہٕ ڈایریکٹ آسان جنت تہِ وٕچھان تہٕ جہنم تہِ وٕچھان، یہِ چھُ مےٚ ایمانٕچ حالت آسان. پتہٕ ییٚلہِ بہٕ پنُن گرٕ چھُس پننٮ۪ن بچن نِش گژھان، خانٛدارنہِ نِش گژھان، دُنہیٖچن کامٮ۪ن منٛز آوُر گژھان، مےٚ چھنہٕ پتہٕ ایمانٕچ یہِ کیفیت روزان کینٛہہ، مےٚ چھُ باسان بہٕ ما بنیووُس منافق امے سۭتۍ، کیازِ یُس ایمان مٔشیٖد منٛز آسہِ سُہ آسہِ نہٕ نیبرٕ کَنۍ، ایمانس چھنہٕ اکٕے لیول روزان. اتٮ۪ن کوٚر اہل علمو مسلہٕ، ایمان چھُ کم تہِ گژھان، ایمان چھُ بڑان تہِ. ابوٗ بکرِ صدیٖق پوٚتُس دوٚپنس اگر یِہوے چھِ حالت تیٚلہِ چھِ میٲنۍ حالت تہِ یِہوے.
تیٚلہِ بوز تہٕ میانہِ طرفہٕ تہِ یِہوے نا فقا ابوٗ بکر نا اوزب اللہ، یعنی تُہۍ وٕچھو عمل کرنہٕ باوجوٗد ڈر. یِم دۄنوے سٲتھی آیہِ درخدمت محمد رسول اللہ، کوٚرُکھ یہِ عرض یہِ ماجرا. پیغمبر صٲبو فرمو صلی اللہ علیہ وسلم دوٚپیکھ، اے ابوٗ بکر، اے حنزلہ رضی اللہ عنہما، یۄس کیفیت ایمان تۄہہِ میٲنِس دربارس منٛز چھو آسان، اگر تۄہہِ یِہوے کیفیت ایمان گرس منٛز تہِ روزِ، بازرس منٛز تہِ روزِ، تیٚلہِ وسن آسمان پٮ۪ٹھ ملک، تِم آسنو تۄہہِ مُسافہٕ کران، تِم آسنو تۄہہِ ہینڈ شیک کران. مگر وۄنۍ اگر نہٕ تۄہہِ روزان چھو، امیُک مطلب گوٚو نہٕ تۄہہِ ژاو دِلس منٛز نِفاق، تُہۍ چھِ تیٚلہِ تہِ مومِن، کیازِ ایمانس چھنہٕ اکٕے لیول روزان کینٛہہ. مگر صحابیَن ہُنٛد جذبہ ایمان، تِمن اوس یہِ تہِ باسان بوٚڑ بارٕ خطا، اتھ چھنہٕ کتھٕے گفتارس منٛز گژھِ ہا کُنہِ قٕسمٕچ کانٛہہ لاتُلا، اتھ چھنہٕ کتھٕے کرنس، پکنس، قدم تُلنس منٛز، اِشارن منٛز، کِناین منٛز، خیالاتن منٛز، مشورن منٛز، باقٕے حرکاتو سکناتن منٛز گژھِ ہے کینٛہہ. یہِ مےٚ چھُ گژھان دۄہس تہِ راتس تہِ خیالاتن منٛز تہِ، تیٚلہِ چھنہٕ کتھٕے صحابہ کوٗتاہ آسن وٲتۍ. یہِ دیٖن ڈرامہ بازی کا نام نہیں ہے، یہِ دیٖن چھُ قۄربٲنین ہُنٛد ناو، ییٚمہِ دیٖنن چھُ قۄربٲنی منجمٕژ. یہِ چھِ دوٚیِم علامت. اَمہِ پَتہٕ گٔے ترٛیِم علامت، تٔتھۍ سۭتۍ سَپدِ خۄطبہِ جُمہُک ٹایم اِختِتام، کیٛازِ یہِ چھِ باضٲبطہٕ پٲٹھۍ حظ یہِ حظ یہِ سٮ۪ٹ کٔرِتھ، اَمہِ انداز وقت تہِ گژھِ نہٕ علاوٕ گژھُن. یہِ بوٗزِو اَہم یہِ علامت، زٕ علامژٕ بوزوٗ تۄہہِ مِثالو سۭتۍ. ترٛیِم علامت چھِ مُخلِصیٖنَن، اگر مُخلِص چھُ بَنُن، یہِ تھرمامیٖٹر چھُ یِمن ترٛٮ۪ن علامتن ہُنٛد اَنُن، یہِ چھُ گَرِ کالچَن اَنہِ گٔٹۍ کَمرَس منٛز سوٗنٛچِتھ، سٲری تعصُب پتھر ترٲوِتھ پنٛنِس ایمانس لگاوُن، پتہٕ چھُ وٕچھُن اگر بہٕ أزۍ راتھ کیُتھ مرٕ، بہٕ اَژٕ صُبحن جنتس کِنہٕ بہٕ اَژٕے نہٕ جنتس. کیازِ رۄبس چھُنہٕ یورٕ چیلینج کرن وول، رۄب چھُ ییٚتہِ سُہ رعوٗف الرحیٖم، تَتہِ چھُ سُہ واحد القہار. مُخلِصیٖنن چھِ ترٛیِم علامت، سُہ گوٚو یِتھ پٲٹھۍ تِمن ظٲہِر چھُ پاک تہٕ صاف آسان، تِتھٕے پٲٹھۍ چھُ تِمن بٲطِن تہٕ پاک تہٕ صاف آسان. یِتھ پٲٹھۍ مُخلِصیٖنن ظٲہِر چھُ صاف تہٕ پاک، تِتھٕے پٲٹھۍ چھُ تِمن بٲطِن تہٕ پاک تہٕ صاف آسان. ظٲہِر مطلب قمیٖض یَزار چھُکھ صاف آسان، آسُن تہِ گژھِ صاف، مَلہٕ پیوٗنٛت گژھِ نہٕ لٲرِتھ آسُن، پھُٹھ تہِ گژھِ نہٕ آسٕنۍ، پرٛٮ۪س گژھِ کٔرِتھ آسُن، یہِ چھُنہٕ تکبُر کینٛہہ. صحاب صٲبو ییٚلہِ فرمو تکبُرس مُتعلِق وضاحت، یہِ حظ یہِ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تکبُرس مُتعلِق بیان کوٚر، صحاب صٲبو کوٚر بیان یورٕ، نہ حظ تُہۍ چھِو وَنان تکبُر تکبُر، اَسہِ ؤنۍتو أسۍ چھِ رُت بوٗٹھ لاگان، أسۍ چھِ رٕتۍ پَلو لاگان، پٲلِش کٔرِتھ بوٗٹھ لاگان، پرٛٮ۪س کٔرِتھ پَلو لاگان، یہِ گوٚو حظ تکبُر. فرمٲیِکھ اِنَّ اللّٰهَ جَمِيلٌ يُحِبُّ الْجَمَالَ، اللہ تعالیٰ چھُ خوٗبصوٗرت، تٔمِس چھِ خوٗبصوٗرتی پَسنٛد. پٲلِش کٔرِتھ بوٗٹھ لاگُن گوٚو نہٕ تکبُر کینٛہہ، مُسلمان سُنٛد وضاحتہ گژھِ حسیٖن آسُن، جمیٖل آسُن، رُت آسُن. مگر مُخلِصیٖنَن کیٛاہ چھِ علامت؟ یوٗتاہ یِمن ظٲہِر چھُ رُت آسان، خوٗبصوٗرت آسان، مُزین آسان، یِمن چھُ أنٛدرٕ بٲطِن تہِ تِتھُے رُت آسان، یِمن چھُ أنٛدرٕ بٲطِن تہِ تِتھُے رُت آسان. بٲطِن آو تۄہہِ سمٕجھ؟ قلبی کیفیت، خیالاتن ہٕنٛز کیفیت، ضمیٖرٕچ کیفیت، یہِ چھِ ضمیٖرٕچ کَتھ، یِمن کَڑو أسۍ أنٛدرٕ، أسۍ ما کَڑو دِل أنٛدرٕ أکۍ سُنٛد. یہِ اوس اَسہِ بُزرگ اکھ وَنان، دوٚپُن اللہ تعالیٰ ہن ییٚلہِ اکھ شخص اوس وَنان کہِ اللہ تعالیٰ ہن ییٚلہِ اِنسان بَنوو، یعنی تٔمۍ چھُ یہِ پَنُن چُٹکلا ووٚنمُت، مگر نصیٖحت چھِ اَتھ منٛز، اگر بہٕ تہِ آسہٕ ہا تَتٮ۪ن، بہٕ دَپہٕ ہَس رۄبا میون اَکھ مَشوَرٕ مانِکھا، أمِس تھاو ییٚتٮ۪ن دٲر اَکھ، أمِس اِنسانَس دٲر تھاوُس، کیٛازِ ییٚلہِ ییٚتہِ آسہِ ہا کینٛہہ کَڑان، بہٕ ہَسا یہِ دٲر مٔژراوان، بہٕ ہَسا وٕچھان أمۍ وَنا یہِ ییٚتے کِنہٕ أمۍ ووٚن یہِ ییٚتہِ. لِہذا یِمن چھُ بیروٗنَس سۭتۍ أنٛدروٗن پاک آسان، کٕمَن؟ مُخلِصیٖنَن. أنٛدروٗن چھُ یِمن رُت آسان، اور یِم چھِ تیٚلے پَنٕنۍ عمل چھُپاوان، یِم چھِ پَنٕنۍ عمل کھٔٹِتھ تھاوان، یِمن چھِ أنٛدرٕ صفٲیی آسان، خیالاتن ہٕنٛز صفٲیی، فِکرن ہٕنٛز صفٲیی، عقٲیِد چھِکھ دُرُست آسان، معاملات چھِکھ دُرُست آسان، ییٚمہِ قٕسمٕچ تہِ صفٲیی دیٖن چھُ گژھان، مُخلِصیٖنن چھِ سۄ أنٛدرٕ صفٲیی آسان. الحمدُاللہ تُہۍ چھِو سَمجھدار. حافِظ ذہبی رحمتہ اللہ علیہ چھِ مشہوٗر عالِم گُزرٲمٕتۍ سلفن اندر، حافِظ اِمام ذہبی رحمتہ اللہ علیہ، یِہٕنٛز چھِ تاریخس پٮ۪ٹھ اکھ کِتاب، تَتھ چھِ وَنان کِتاب السیر اعلام النبلاء، طالبہِ علمن چھِ امہِ کِتابہِ ہُنٛد ناو پتہ،
عام لکن اگر وی ناوی یوت یاد روز یہ واحد جلدن مز یہ کتاب تاریخس پہ لچھم امام زہبی رحمۃ اللہ علیہ ناو سیر و اعلام نبلا کتاب ہن ناو ات اندر نقل کرن اخ واقعہ دپن امام محمد بن منقدر امام محمد بن منقدر رحمۃ اللہ علیہ اس اخ عالم بزرگو اندر تابعینو اندر سلفو اندر یہ سا اس ایک دو پڑھن نماز ریاض الجنہ اندر ربا اس سارنی واتن اس ریاض الجنہ اندر فرمو پیغمبر صلی اللہ علیہ وسلم ما بین ممبری و روزتی روزت من ریاض الجنہ فرمو میان روز پاک پیٹ مینس ممبر شریف استام یس مسجد نبیس احاطہ ات چھ ونان ریاض الجنہ یہ جنت کیو حصو مز اک حصہ جنت کیو باغو مز اک باغ جنت کیو ٹکڑو مز اک ٹکڑ فرمان بس چھس اتن نماز پڑھن تہجد نماز تہجد اس پڑھن یہ امام ریاض الجنہ اندر امام محمد بن منقدر رحمت اللہ علیہ دپن مے پے نظر ریاض الجنہ سے اندر اکس پلرس چھائی پڑن اخ خدائے سن بزرگ نماز اور یہ وش میں ودن ودن دعا مانگن بارش متعلق ودن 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 گئی دعا مانگن ودن ودن کیازی یس اچھ رب سند رضا خاطر ود رب سند رضا خاطر تمس تیس عرش مجید کس سایس تل جائے آخرتس اندر بعض اوقات میں ودن بنن دکھاوا معافی حض دزو وز قنوت کران پہ امام صاحب ودن بج بج کرک دیوان مقتدی تی دیوان یہ رسر اگر ان پز پہ اندر رکت آئے ام کھت بہتر ودن گو اگر سہ کن زن کمرس مجھ پہ نماز پڑھن تتن چی وچن کمس آو ودن ہت پہ وی ویڈیو تہ ون سوشل میڈیا کھت ہے فلانی مولوی صاحب کور قنوت سہ تیوتا ودن ہر کم ودن حقس پہ آن مبنی کی قرآن ونان قرآن یوسف علیہ السلام سن ور بوئی تہ آئے نا ودن ودن وجاءوا اباهم عشاء یبکون یوسف علیہ السلام سن ور بوئی آئے کھپتن مالس نش یعقوب علیہ السلام نش ودن ودن قرآن ونان یبکون تم آئے ودن ودن کیا تہد ودن اسا پوز تہد ودن اس مکر بعض اوقات مجھ دورس من تہ ودن آسن مکر ودن آسن دوخ ودن آسن ہاو باو مگر اللہ تعالیٰ تھیم سون ودن قبول یہ سن اخلاصس پہ مبنی ودن واجن اچھ ربس واریہ پسند یس تم سند خوف وت ام خاطر عوامس بروٹ کن ودن ضروری کی ہاں تتن تہ کن سات ودن موقع حالت اس تیس امس آس اخلاص اندر استن عوامس بروٹ کن ودن یتن قنوت آس بی کم موقع آس مگر اصل زیادہ تنہائی مز یل سہ وجہ رب سند ضرب پن گنا تک بروٹ کن دپان یہ سا اس ودن اتن امس اس یہ تصور مے امام محمد بن منقدر وچن کہ تہجد وقت اس یہ ودن اور یہ بارش متعلق دعا کران دپان چس ربا بچسی سوال دیوان بچسی چانی عظمت سوال دیوان جائز وسیلن ہند سوال دیوان یت مدینس گئی خوشک سالی بارش کر تو نازل اس تہ آز یہ دعا کران رب کر سنس حقس مز تہ قبول ان شاء اللہ دپان امام محمد بن منقدر رحمت اللہ علیہ یتھ تہجد مکلو فجر نماز تہ سپدے اس یل نبر درائے اوبر کھوڑن سرسی مدینس بارش کر نازل حضرت رب المدینہ طیبہ پہ بارش دپان یتھ بارش گئی نازل اور یہ مسلمان دراو پنن گھر بہس امس پتے مگر ہون مس نہ کی مے کور امس پیچھا یل مے امس پیچھا کور مے دوپ بہ وچ یہ کت گھس یہ کتک یہ سا ژاو اکس جھونپڑی اندر اکس گھرس اندر یل یہ اندر ژاو بہس تہائی واپس مے تھو یہ نشان یاد یہ کت ژاو مے کر ون فجرچ ذکر کیاز فجرس ذکر مسنون طلوعی شمسس تام یل مے ذکر مکلو کرت امہ پتہ گوس بہ ڈائریکٹ ام سند گھر مے کور دستک مے ہوت اجازت بہ ژاوس اندر یل بہ اندر ژاس مے ون امس مے ون سا پنن عملن متعلق مے وچ گھرچ کام کران مے وچ گھرچ کام کران مے ون امس مے دوپس ہے بایا خدائے سند بزرگا ٹھسن یم کام ترت چون خرچ کر سورے بہ برداشت مگر ٹھکر اہل مدینن خاطر صرف دعا کیا چون دعا رب کران قبول ساس مدینہ کن خاطر برکتک دعا میانہ خاطر برکتک دعا منگن
یم کامہ کر ژ بند خرچ کر سورے بہ برداشت شان اخراجات تل بہ دپن یہ ووت اور دپن نہ حض یہ سورے اس پوز مگر ٹھیک ہے مین اخ کام مانے ٹھیک ہے مین اخ امک ات یہ کھوتہ یہ ات یہ گویت سے یہ ہد یہ گویت سے یہ چھ مبارک یہ ژ دیوان چھک مے مے دت اکی چیز دپنس کیا دپنس مین یہ عمل کر ژ لکن برونٹ کن بیان مین خصوصیت ون ژ لوکن کی لیکن گسر پائی لگن ما منشی یہ کمال یہ مخلصین کی علامت ہے تم چھ اندرون تھون تیوتا پاخ تم چھ خصوصیات آسن باوجود پن خصوصیات نظر انداز کر آج تیت خدا سن بزرگ موجود خبر کتیا یم چھپت عمل کر چھپت بیشن پتہ آسن بس یہ ضرورت دین چھ اس پکناؤن دیندار چھ بنن کمال چھ اللہ تعالیٰ سنس وتہ من ونکن دینس واریا خدمات گسن معاشرے چھ خراب یوت کی معاشرے چھ رت تہ معاشرے چھ خراب یوت کی معاشرے چھ رت تہ اگر اک طرف خراب چھ بی طرف چھ رت سر تہ مگر ضرورت چھ اخلاص اس کرو